ٹاٹھۍ۔ ہو۔ مگر تاپس کیٛاہ مزٕ نو؟ وٕچھ تو، قہر مزٕ۔ قہر مزٕ۔ ژٕ وَن تہٕ مےٚ، یہِ کُس اکھ چھُے؟ یہِ حظ چھِ اِنہِ۔ اِنیو؟ مگر یہِ کیٛاہ چھُ یاوٕ نو؟ وٕچھ تو، ٹکر کیٛاہ چھُ پٮ۪وان؟ ژےٚ چھُے پٮ۪وان اَمہِ سۭتۍ سُہ ٹکر۔ اِنہِ کیٛاہ ہاے لگی؟ دب ما کرن؟ ییٚمِس سۭتۍ ما کرِ دب؟ تو یہِ ہاو کڑِو نار رٔٹِتھ دۄشوٕنی مٲلہِ پتھرن۔ ہتہٕ اَسہِ پتہ۔ یہِ حظ چھِ، أمِس چھِ ونان مِٹھٕ، بوٗزتھا؟ مگر اکھ کتھا ونے۔ بٔلِو کریاو خاندر۔ مےٚ آو پھیران۔ اَسہِ اوس کُن پان بادشاہ۔ أسۍ ٲسۍ یپٲری خۄش گژھِ ہا تپٲری أسۍ ٲسۍ دۄہس گِنٛدان کرکٹ، آز چھِ پٮ۪وان دۄہس رٔچھِنۍ شُرۍ۔ وٕنہِ شۄنٛگہِ نوٚم زٕ، رٹان چھِ بدل زٕ، ہاں؟ ژٕ مانکھا میون؟ ژٕ مانکھا میون؟ کیٛاہ؟ اَسہِ چھِ کھٔتمٕژ فیٹٕس زیادٕ۔ أسۍ کرو جِم۔ او، جِنہٕ پرٛٮ۪کٕس گوٚو یہِ، کیٛاہ گوٚوُے؟ جِم آس وَنان، جِم۔ جِم کرو، اَوا، جِم کرو أسۍ۔ مےٚ گوٚو اَدلہِ بدل وَننَس منٛز۔ اَہَن، گژھو کوٚت؟ ییٚتہِ گژھِ نا آسُن تیُتھ۔ ہتا، ژٕ ہا گژھکھ وٕچھُن جِم۔ جِم چھا کِنہٕ کَتھٕ؟ تَتہِ چھِ پٮ۪وان بوٗٹھ تھاوُن نیٚبرٕ کَنۍ، چَپٕنۍ نیٚبرٕ کَنۍ، اچھا۔ پھٮ۪رن نیٚبرٕ کَنۍ۔ بوٗزتھا؟ دَپ، یاوٕ جِم۔ یاوٕ جِم۔ تیُتھ چھُنہٕ مےٚ وٕچھمُتُے۔ یا گژھو دۄشوے؟ آ، دۄشوے گژھو۔ نظر دِ۔ اَسہِ یی جوٲنی نٔو پتہٕ۔ ژٕ وٕچھکھ نا؟ نہ، میٛٲنی دٕرٕے چھے۔ فِٹنٮ۪س کیٛاہ چھِ تۄہہِ؟ میٛٲنی دٕرٕے چھے۔ چٲنی دٕرٕے چھے پوٚز۔ یُتھ بہٕ وَنَے تیُتھ مےٚ۔ نوٚم نِمہوکھا؟ تہٕ یِم تیٚلہِ چھِ رَچھِنۍ یِمَے تَتہِ۔ تیٚلہِ گژھو أسی زٕ۔ أسی زٕ گژھو، ہُمن کر رانی تہٕ ہُہی کر آلو۔ تِم رچھن یِمن، أسۍ گژھو تور۔ اَدٕ وۄتھ۔ ٹھیٖک چھا؟ نو، اَتھ منٛز کُس ژیر؟ وۄتھ لگہِ وۄنۍ۔ ہتو کوٚتو ژےٚ نہِ بہٕ نیوٗتھس اَڈٕ بۄن؟ یہِ گوٚو بینک۔ بینک بۄن کِنۍ، بۄن پٲرۍ۔ اچھا، ہوتٮ۪ن بۄن کُن۔ بۄن ہُمہِ سایڈٕ۔ ٹاٹھیا۔ کیٛاہ ہو؟ وٲتِو۔ ہتو کوٚت وٲتۍ؟ مےٚ دوٚپ اَسہِ چھُ گاڑِ کھسُن۔ اہن، اَسہِ ہے پننِسٕے گامس منٛز، اَسہِ کیٛاہ فٲیدٕ گاڑِ کھسُن؟ یا کنٮ۪ل وانس منٛزٕے؟ اَدٕ تیٚلہِ کیٛاہ؟ یہِ ناوا واوا کیٛاہ چھُس؟ ہُہ چھُنا بورڈ، ہُہ دِ نظر بورڈ، ہُہ کیٛاہ؟ یہِ کیٛاہ چھُنا بورڈ؟ یِہوٚے چھُ؟ آ، وٕچھ، پَر پانے، ژےٚ پوٚرمُت لیوٚکھمُت چھُکھ۔ ویلنس ایرینا نا؟ آ۔ ہے موج۔ یہِ گٔے اینٹری۔ کر بوٗٹھ۔ یا ناو چھُس یاوٕ، ہاں؟ مےٚ وَنے یہِ گرے بوٗٹھ چھُ پٮ۪وان۔ مےٚ کھٔژ ناو وٕچھتھٕے باڑی۔ ہاو؟ وۄنۍ چھُنہٕ مےٚ تران فِکرے أنٛدرٕ کۭژاہ کھالکھ ژٕ۔ پَکھ۔ وارٕ وارٕ وَس۔ پَکھ سا۔ وٕچھ، ٹاٹھیا درٛمُن کیٛاہ چھُ، پارک کیٛاہ چھِ۔ ییٚتے أنٛدرٕ تہِ پارک نو۔ آ، تیٚلہِ کیٛاہ؟ ژےٚ ووٚن یا مےٚ، گرِ کیٛاہ ووٚن مےٚ؟ وَس داے۔ شبیا، آز کرو یُتُے وَلہٕ۔ کیٛاہ یُتُے نو؟ یہِ گٔے وٕنۍ اینٹری یوت۔ یہِ گٔے۔ پَکھ یَپٲرۍ ٹاٹھیا۔ ہو شبیا، بیٛاکھ گنہٕ کاکو۔ ہتا یہِ چھُ شیٖشہٕ۔ یہِ چھُ شیٖشہٕ۔ اَتھ کیٛاہ چھُ؟ بُلاو چھُے گژھان۔ وۄتھ یَپٲرۍ، وۄتھ۔ دِ نظر۔ پَکھ ٹاٹھیا۔ وۄتھ سا۔ تہٕ یہِ کیٛاہ ہا پاور مِشیٖن؟ یہِ گوٚو رنر۔ تیٚلہِ کیٛاہ؟ دَپ، یہِ چھُ جدیٖدی جِم نا؟ تہٕ شبیا کیٛاہ؟ ہتا شبیا، یہِ ہا نِیی پانَس سۭتۍ۔ ہتا یہِ چھُ بیٚیہِ مالٕچ ہیٚر کَر ژھۄپہٕ۔ شبیا، یہِ کیٛاہ بٹن ژٕ دِوان اَتھ؟ سپیٖڈ ہُرناوان۔ تہٕ بہٕ تہِ کھس۔ کھس۔ ہا، بہٕ تہِ کھس۔ آ، وٲتۍ سا۔ بڑاو سپیٖڈ۔ نو، بڑاومَے۔ یہِ بیٚیہِ۔ بہٕ کھسے تیٖتِس کالس یتھ، ہا؟ او شبیا، نا، یتھ ہا لگہِ بوٗٹھ۔ یتھ ہا لگہِ بوٗٹھ، اتھ نا، یہِ نا چھُنہٕ یِتھ پٲٹھۍ کھسان۔ کیٛاہ رووُے ژےٚ؟ ہو شبیا، ہیا بوٗسا ہاو۔ تُل۔ یہِ چھا سکوٗٹر؟ تہٕ یہِ ہا چھُ فٹنس خٲطرٕ، کیٛاہ سکوٗٹر؟ کھس سایکلس کھسکھا؟ نا، یہِ نِمو اِنہِ کھٔرِس۔ ژٕ چھُکھ سورُے نِوان۔ اچھا، مِٹھس نِمو۔ یہِ کیٛاہ گوٚو؟ یہِ گٔے ٹرینرس پتہ، مےٚ چھے نہٕ یہِ پَیی۔ ییٚتے دُکان تہِ أنٛدرٕے، یہِ کیٛاہ؟ یہِ گوٚو کھٮ۪ن چٮ۪ن انتظام تہِ چھُنہ ییٚتہِ۔ اچھا۔ جِم گٔے ہوتنس، ییٚتنس گوٚو کھٮ۪ن چٮ۪ن تہِ ییٚتی۔ تو شبیا، تیٚلہِ نِمو یہِ کٔمِس؟ پِنس۔ پِنس نِکھا؟ ہتو سُہ ہا کَری بیٚیہِ دۄہ دب۔ کیٛازِ، یَتھ منٛز کیٛاہ چھُ یوٗت؟ اَمہِ سۭتۍ چھُنہ یہِ۔ یہِ چھُ مےٚ وُچھمُت۔ یہِ ییٚمہِ سۭتۍ چھُ باڈی کھسان؟ اہن، تیٚلہِ کیٛاہ؟ نہ، ییٚلہِ نیٖہَس، تیٚلہِ نیٖزٮ۪س یہِ اکھ۔ اَمہِ سۭتۍ کیٛاہ گژھٮ۪س؟ اَمہِ سۭتۍ تہِ کھسٮ۪س باڈی۔ پَکھ تیٚلہِ یَپٲرۍ۔ ہاے ہاے، افسوس، افسوس، کیٛاہ چھُ یِمن لٔڑکن گژھان؟ کیٛاہ حظ یہِ؟ یہِ چھُکھ نہ وٕچھان، ییٚمۍ کیٛاہ لوگ یہِ کرُن؟ تہٕ یہِ حظ چھِ ایٚگزرسایز، ژےٚ ووٚنُے نہٕ مےٚ تِم کتھٕ مہٕ کر، یہِ تہِ چھِ ایٚگزرسایز۔ یہِ تہِ گٔے ایٚگزرسایز، کمرس چھِ ٹیٖس نیران اَمہِ سۭتۍ۔ بوٗزتھا؟ یورٕ کیٛاہ چھُ یہِ؟ تہٕ شبیا، یہِ ہاو۔ کیٛاہ تھوٚد وۄتھ؟ یَتھ نَے موڈٕے پھیران۔ تھوٚد وۄتھ۔ کر أمِس ٹرین۔ وۄتھ سا تھوٚد۔ ہے، یہِ دِ نظر، یَتھ کیٛاہ چھُ؟ بہٕ ہسا آوٕے پانے، نہ سا چھَنہٕ کران، وَلہٕ سا بہٕ۔ پٔکِو سا۔ یا ژٕ چھُکھ گایڈنس دِوان؟ بہٕ چھُس ییٚتہِ ٹرینر۔ ؤلِو سا۔ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن؟ یہِ کیٛاہ حظ، بہٕ وَنہو نہٕ تۄہہِ کیٛاہ چھُ۔ ؤلِو۔ بہٕ وَنَے، أسۍ آیہِ گۄڈٕنِکہِ لَٹہِ۔ اَسہِ گٔژھ نا پَتہ آسٕنۍ۔ آ، ییٚتہِ چھِ جدیٖدی سامان سورُے۔ ییٚلہِ حظ جِمَس منٛز چھِ یِوان، گۄڈٕ چھُ بوٗٹھ اَنان، پَلو چھِ تھاوان، چینجِنٛگ روٗم چھُ اَسہِ ہوٚتنَس، پَلو چھِ تھاوان تٔتھۍ منٛز چینجِنٛگ روٗمَس منٛز۔ اَدٕ چھُ پٮ۪وان وارم اَپ کَرُن۔ اَدٕ چھِ پَلو، ہَتہٕ کیٛاہ پَلو؟ گۄڈٕ گٔے پَلو کَڑٕنۍ۔ وَنہٕ کیٛاہ چھُ کَرُن؟ ہسا یِتھ پٲٹھۍ۔ کیٛاہ؟ یِتھ پٲٹھۍ، ہے، یِتھ پٲٹھۍ نسا، یِتھ پٲٹھۍ ہسا۔ یِتھ پٲٹھۍ؟ آ۔ یہِ چھُ گژھان فرنٹ شولڈر تہٕ بیک شولڈر، ہاں؟ اچھا۔ آ، یہِ گرِپ۔ اَتھ چھِ رَٹان برابر، کھار سا یہِ۔ چلو، بس یوتُے تام چھُ وَنُن۔ شاباش۔ بیٚیہِ ہاو کینٛہہ مِشیٖنہ، بیٚیہِ کینٛہہ ہاو۔ ہا، بیٚیہِ کینٛہہ۔ ہا سا، بیٚیہِ کینٛہہ۔ بیٛاکھ حظ چھِ گژھان چیسٹَس، بیٚہہ سا یَتھ پٮ۪ٹھ۔ چیسٹَس، تیٚلہِ گوٚو چیسٹ ہاوُن۔ تیٚلہِ گوٚو چیسٹ ہاوُن۔ ہاں، یہِ کیٛاہ، یہِ چھُ شو کَرُن۔ شاباش۔ ہاں۔ تُل سا، اَن سا۔ اَنُن چھا؟ اَن یِمَن۔ شاباش۔ شبیا۔ Come on, Ghana. Come on. You can do it. Come on. Come on. تھوڑا تھٲیِو نَرٮ۪ن نا ییٚتٮ۪س بینڈ کٔرِتھ، پاز چھُ کَرُن ییٚتٮ۪ن۔ ٹھیٖک چھا؟ کَتہِ چھی پاز نہٕ ییٚتہِ کُنہِ، نوٚنُے چھُنہٕ۔ پاز نہٕ، رُکُن مطلب۔ اچھا، رُکُن۔ آ، شاباش۔ شبیا۔ او۔ ہا، بیٚیہِ کینٛہہ مِشیٖنا؟ مِشیٖنا ہا بیٚیہِ کینٛہہ؟ ہے، یہِ کیٛاہ غلط کران؟ وۄتھٕ تھوٚد بایی۔ وۄتھ سا تھوٚد، ہے۔ وۄتھٕ تھوٚد۔ یہِ چھُ پٮ۪وان یِتھ پٲٹھۍ کرُن۔ شاباش، آ۔ ٲٹھ۔ ہے، ٹرینر، یہِ چھا ٹھیٖک کران؟ یہِ چھُنہٕ کران یِتھ پٲٹھۍ۔ یہِ ہسا اوس ٹھیٖک کران۔ یہِ اوسا ٹھیٖک کران؟ یہِ اوس ٹھیٖک کران۔ بیٚہہ سایڈس۔ روزٕ پتھ بایی۔ ہے، ژٕ وَن مےٚ اکھ کَتھ گۄڈٕ۔ وَن سا۔ باڈی کھسے مےٚ وٕنکٮ۪ن کِنہٕ 4 بجہِ پتھ کُن؟ ہے، اَتھ ہسا چھُ واریاہ ٹایم لگان، اَتھ ہسا چھُ پٮ۪وان ڈایٹ کھیوٚن، میٖلٕز نِنۍ برابر۔ اچھا۔ یہِ نہ سا چھَنہٕ کالہٕ پٮ۪ٹھ صُبح تام۔ دَپ، یہِ چھِ صبرٕچ کٲم۔ اہن حظ، آ، یہِ چھِ صبر۔ بیٚیہِ ہاو کینٛہہ مِشیٖن نا۔ وَل سا، کھس سا۔ سُہ ایزان چھُنہ گژھان۔ یہِ کیٛاہ حظ؟ یہِ کیٛاہ؟ وٕچھ۔ ہیٚکو؟ ژٕ کھیٛاہ روٗد مےٚ باڈی کھڑ۔ وٕچھ۔ پَکھ سا۔ أسۍ نیروا؟ نیٖرِو تُہۍ۔ ہاں، بۄن وَسہِ کھا پانَے؟ کِہیٖنۍ چھُنہٕ پَرواے۔ کِنہٕ اَتے بیٚہکھ؟ ہتا تھاو وۄنۍ بَس، اَتے تہٕ کَر۔ بَس، کُس؟ ہُہ کَنو کِنی نار درٛاو۔ اَتے تہٕ کَر کھسان۔ ہے، تیٚلہِ یِموا أسۍ پَگہٕے پٮ۪ٹھ؟ اَہَن حظ، یِیِو حظ پَگہٕے۔ ہاں؟ یہِ ہسا یہِ سورُے یہِ پروٹیٖن ووٹیٖن ییٚتی نا؟ آ، سورُے۔ سورُے کینٛہہ اِنتظام۔ آ، سورُے۔ ٹیٹھ۔ ہاں۔ فیٖتن۔ کَتھُک کیُتھ؟ با، مےٚ نا باڈی نو، یہِ وٕچھ نا، ژےٚ وٕچھُتھ نا مےٚ کیٛاہ کوٚر؟ تہٕ ژٕ وٕچھ یہِ۔ یہِ کیٛاہ چھُ، یہِ نا کِہیٖنۍ۔ پَکہٕ نیرو۔ نیروا؟ ہو بھائی، بیٚیہِ ہا کرو، پَکھ۔ شبیا، وۄنۍ گوٚو اکھ کَتھ ہو۔ پَکُنُے نا بَنان، ہاں؟ پَکُن، ژےٚ چھُ بدلووُتھ سٹایلے پَکنَس۔ ژےٚ کیٛاہ روٗد؟ ژٕ چھُکھ نا وٕچھان، یہِ نَے یِوان وَٹنٕے چھَنہٕ۔ ہو، مےٚ ایشان کھوٚت لاگان لڑٲے دۄہَے۔ ہا، اَن نہٕ یوٗرۍ ایشان۔ ہاو۔ وٕچھ کیٛاہ چھِ دَب کَڑس ییٚتی۔ اچھا، ٹھیٖک۔ وۄنۍ گوٚو تہِ سۄ پھرٛکھ وٮ۪کھ تہِ ہاو اَنو أسۍ، یہِ ہسا یہِ سورُے کھٮ۪مو أسۍ، سورُے۔ بوٗزتھا؟ گۄڈٕ کر تہٕ ژٕ اکھ کٲم، یہِ باڈی مین ژٕ مےٚ۔ شیبیا۔ شیبیا۔ اما یہِ شوبہٕ کوٚت گوٚو؟ شیبیا۔ شیبیا۔ شیبیو؟ ہو۔ ہو شیبیا۔ کیٛاہ ہو ٹے؟ ژٕ کیٛاہ کران کیٛاہ ژٕ ییٚتٮ۪ن؟ بہٕ اوسُس یہِ فیس بُک چلاوان۔ ہتو وۄتھٕ تھوٚد، کیٛاہ فیس بُک ترٛٹھ چھے پیٚمٕژ؟ وۄتھ تھوٚد۔ بہٕ اوسُس فیس بُک چلاوان، اَتہِ ہتا ژےٚ چھِیا فیس بُک چلاوُن کِنہٕ باڈی بناوٕنۍ؟ ہو۔ وۄتھ تھوٚد۔ پکھ۔ خٲلی آسان أتھۍ فیس بُکس پتہٕ، خٲلی فیس بُک۔ ہتو وۄنۍ یارن دوستن سۭتۍ چھِ پٮ۪وان کتھ کرٕنۍ۔ بوٗزتھا؟ ژٕ پکھ نہ، یِتھَے پٲٹھۍ۔ یار دوستٕے گژھِ آسُن، پتہٕ گژھِ نہٕ آسُن بدل کینٛہہ۔ تو نا، کینٛہہ نہ حظ چھُ پرواے، ژےٚ کیٛاہ گوٚوُے؟ ژےٚ چھُے نہ شیبرس پٮ۪ٹھ بھروسٕے۔ ٹاٹھیا، ایشانس دیٖزِ چوب، سُہ چھُے مےٚ وایان۔ نار کڑس رٔٹِتھ نار۔ وایان، بوٗزتھا؟ تو کٔمِس ہیوٗ؟ تُل سُہ گوٚو یَوٕ دۄن دۄہن جِم، سُہ چھُ مےٚ اکھ اکھ کِل کڑان۔ ہتا کیٛاہ رووُے ژےٚ؟ وۄنۍ گوٚو پانے گنہٕ جِم۔ ہاو؟ یتھ کیٛاہ چھُ یہِ ٹھِن ٹھِن گژھان کیٛاہ؟ یہِ آسہِ یِوان مسیج، یہِ چھُ نوٹِفِکیشن یِوان۔ نوٹِفِکیشن؟ اوا۔ رٹھ۔ تُل، پکھ ژٕ۔ پکھ۔ آ، فون تھاو چندس، تھاو چندس۔ چندس حظ، وَلہٕ بہٕ۔ آ، فون تھاو چندس وۄنۍ۔ ژےٚ ترٛےٚ شُرۍ چھِ، چون شوٗبیا یہِ فیس بُک چلاوان۔ اہن، تی چھُ ٹایِٹ۔ اَمہِ کھۄتہٕ وٕچھ کُنہِ جایہِ مُزوٗرۍ دۄہ۔ مُزوٗرۍ دۄہ، حالہ کَتہِ تیٚلہِ کیٛاہ؟ بہٕ لۄکُٹ چھُس۔ اوا، ژٕے چھُکھ شُر، اَدٕ کیٛاہ، منٛدٕ چھَنہ أسۍ زِ۔ پَتہٕ چھِ مےٚ شُرۍ، تِم گژھن۔ ژےٚ چھے وۄنۍ خانٛدٲرِل، گرٕ خانٛدٲرِل رَٹٕنۍ۔